نمسکار۔ رومیش پنڈتا، رومی مہاراج چھُ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ بہٕ مہاراج زٕ ترٛےٚ کتھٕ وننہِ آمُت گۄڈٕنٮ۪تھ۔ یہِ فلم تُہۍ وٕچھِو، تمہِ برونٛہہ جس زٕ ترٛےٚ کتھٕ چھےٚ وننہِ۔ گۄڈٕنِچ کتھ مہاراج، بہت بہت شُکریہ دل کی گہرائیوں سے کہِ تۄہہِ کٔرٕو سٲنۍ، یُس امہِ برونٛہہ ٲسۍ أسۍ فلم ریلیز کٔرمٕژ، یہِ ژۄکیر کوٚت گژھِ، سُہ کٔرٕو تۄہہِ سٮ۪ٹھاہ پسنٛد۔ وۄنۍ دِیِو مہاراج یتھ فلم تہِ، ہتے بوز وۄنۍ، اتھ تہِ دِیِو پنُن محبت۔ بیٚیہِ مہاراج چھُ مےٚ زٕ کتھٕ بیٚیہِ عرض، گُلۍ گٔنڈِتھ چھُم عرض مہاراج۔ ییٚلہِ فلم تُہۍ وٕچھان چھِو، تۄہہِ چھُ خۄش کران، اتھ متہٕ ٲسۍتو ڈاوُن لوڈ کران۔ یہِ فاروٲڈ چھِ کرٕنۍ، یہِ ٲسۍتو یوٗٹیوٗب تھرٛوٗ فاروٲڈ کران، کیونکہ تُہۍ ییٚلہِ ڈاوُن لوڈ چھِو کران اتھ، پتہٕ چھِو یہِ فاروٲڈ کران باقین، اسہِ مہاراج چھُ نۄقصان گژھان۔ چھُ مہاراج، أسۍ چھِ فلمہٕ بناوان، تھوڑا بہت پونٛسہٕ چھِ لگان یتھ۔ تہٕ یوٗٹیوٗبس منٛز اگر تُہۍ وٕچھِو، یوٗٹیوٗب تھرٛوٗ کٔرِو تُہۍ فاروٲڈ، تمہِ سۭتۍ مہاراج چھُ اَسہِ تھوڑا بہت فٲیدٕ گژھان، ہیٚکہِ گٔژھِتھ۔ وُنِس تام گوٚو نہٕ کِہیٖنۍ، ہیٚکہِ گٔژھِتھ اَسہِ فٲیدٕ۔ بیٚیہِ مہاراج چھَم بیٛاکھ عرضی اکھ، سبسکرایب کٔرۍتو میٛٲنۍ چینل۔ وٕچھِو مہاراج یہِ فلم سٲنۍ بیٛاکھ، ہتے بوز وۄنۍ۔ نمسکار۔ ہتے بوز وۄنۍ۔ اوہو، ببلی، آز کِتھ کٔنۍ آیہِ ژےٚ وَتھ؟ ہتے اوترے کٔر فونس پٮ۪ٹھ ییٖتِس کالس کَتھ، ژٕ کیٛاہ مٔشتٕے گٔیہِ؟ وَن تہٕ ژےٚ اوترٕ کیٛازِ ژوٚٹُتھ فون؟ کَتھ باتھ ٲسۍ کران مَزٕ سان۔ فون تھوڑے ژَٹہٕ ہا، تَتھ گٔیہِ بیٹری ڈاوُن۔ پَتہٕ آو یہِ پانہٕ، لٔجِس کاربارَس۔ تَوَے آیَسَے وۄنۍ آز، مےٚ دوٚپ سۄ اوترٕچ کَتھ روٗز أڑٕے، سۄ وَن تہٕ مےٚ وۄنۍ کیٛاہ دٔلیٖل ٲس۔ ژےٚ گوٚے مٔشِتھ، یُتھُے فونَس پٮ۪ٹھ ٲسۍ اوترٕ کران چانہِ برٛکاتنہِ ہٕنٛز پِتٕر بیٚنہِ۔ سۄے کَتھ چھَسَے وَنان، ہَتے کیٛاہ رووُے ژےٚ، مَشرف کوتاہ چھُے؟ وَنے گۄڈٕ چاے۔ ہَتے چاے یِنۍ بَلاے، تَلے بیٚہہ پَتھر۔ مےٚ چھِ اوترٕ پٮ۪ٹھٕ ٹٮ۪نشَن، ژٕ وَن تہٕ مےٚ گۄڈٕ یہِ دٔلیٖل جل جل۔ ژےٚ تھٲوٕتھ تَمہِ دۄہ أڑٕے کَتھ، مےٚ چھُے نہٕ تَنہٕ نیٚنٛدرٕے یِوان، بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ چھَسے پریشان، ژٕ وَن تہٕ مۄکلاو تہٕ گۄڈٕ یہِ نیاے، کیٛاہ اوسُے ژےٚ؟ کُس ہِش کَتھ؟ مےٚ زَن یاد نہٕ پٮ۪وان، کُس کَتھ چھِ؟ ہَتے نا، یہِ مہٕ کَر، یِم چالٲکی مہٕ کَر۔ مےٚ اوترٕ یۄس کَتھ فونَس پٮ۪ٹھ ؤنۍ نا، سۄے کَتھ چھے وَنٕنۍ۔ مےٚ چھُے نا، ژےٚ چھے نا پَتہ میٛٲنۍ، مےٚ چھُے پَتہٕ روزان ٹٮ۪نشَن دٮ۪ماغَس منٛز۔ ییٚلہِ مےٚ أڑٕے کَتھ آسہِ بوٗزمُت، مےٚ چھے نیٚنٛدرٕے یِوان پَتہٕ۔ اوترٕچ کَتھ اَکھ۔ مےٚ چھِ پَتہ ژےٚ آسی یٔڈ دود تَنہٕ پٮ۪ٹھ۔ ژےٚ ٲسی بِلکُل تہِ نہٕ۔ اچھا، تٔمِس ہے بِچارِ ژھیوٚن خانٛدرٕے رٮ۪تھ برٛونٛہٕے۔ کَس ژھیوٚن خانٛدر؟ ژٕ کٔمۍ سٕنٛز کَتھ چھَکھ یہِ کَران؟ کَس نِیا، اوترٕ روز نا اَڑی کَتھ تٔمۍ سٕنٛز۔ ہَتے ژٕ کوٚتٕے وٲژٕکھ یہِ؟ وۄنۍ ؤنۍ تھَمَس بیٛاکھ دٔلیٖل۔ مگر وۄنۍ کٔرۍ زِ کٲم، یہِ تھٲے زِ پھٔٹِس تَل یہِ، پَتہٕ ؤنۍ زٮ۪م، پَتہٕ ؤنۍ زٮ۪م آرام سان۔ یُتھُے فُرصت میلی ؤنۍ زٮ۪م، مگر ؤنۍ زٮ۪م ضروٗر، نَتہٕ روزی مےٚ وۄنۍ ٹٮ۪نشَن۔ مےٚ چھے نا، ژےٚ چھے نا پَتہ میٛٲنۍ، مےٚ چھے کانٛہہ کَتھ اَژان دٮ۪ماغَس، مےٚ چھے پَتہٕ ٹٮ۪نشَن، مےٚ چھے نہٕ نیٚنٛدرٕے یِوان۔ ژےٚ چھے پَتہ سٲرٕے۔ ممی، میرے کو بھوک لگی، کھانا دے دو کچھ۔ ابھی بیٹا رکو، آتی ہوں کھانا۔ اوکے۔ ٹھٔہر، بہٕ دِمے وۄنۍ بَتہٕ أمِس۔ ہَتے کوٚت گژھکھ؟ بیٚہہ پَتھر۔ گۄڈٕ وَن مےٚ اوترٕچ کَتھ۔ مےٚ تہِ گوٚو نا ژیر وۄنۍ۔ بوز وۄنۍ، بٲژَن دۄن گٔے سَخ لَڑٲے پانہٕ ؤنی تَنخواہَس پٮ۪ٹھ۔ تَنخواہَس پٮ۪ٹھ؟ اَہنی، یِم دۄنوَے بٲژ ییٚلہِ کَماوان ٲسۍ، پَتہٕ چھِ لَڑٲے گژھان۔ یَنہٕ پٮ۪ٹھ یہِ لاک ڈاوُن گوٚو نا، تَتہِ پٮ۪ٹھ چھِ آسان تِمَن دۄنوٕنی بٲژَن ٹُک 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 ٹُک۔ گَرِچ کٲم کُس کَرِ؟ تَوَے چھِکھ لَڑٲے آسان۔ اَہنی، أمۍ لاک ڈاوُنَن کوٚر سارنٕے گَرَن ڈاکھ، سارنٕے گَرَن ڈاکھ۔ میٛٲنِس مہرازَس گٔے اَتھٕ خراب، بانہٕ چھٔلۍ چھٔلۍ، تٔمۍ کٔر سٮ۪ٹھاہ مدد۔ ہتے میٲنِس مہرازَس ٲسٕے اَکہِ دۄہ آفسٕچ ویٖڈیو کال۔ سُہ اوسُے بٔنۍ بٔنِتھ تٔلۍ تٔلۍ مٹر تہِ ژاران۔ مٹر یہِ اوسُے ژاران مےٚ۔ ہتے سۄے چھِ سٮ۪ٹھٕے زیادٕ شریٖف۔ پتہ، بٕتھِس پٮ۪ٹھ چھُس نوٗر وَسان۔ اَدٕ چھُس نا وَسان۔ ممی، کھانا دو۔ آ گئی بیٹا، آ گئی۔ ہتے بہٕ دِمے گۄڈٕ أمِس بَتہٕ۔ ہتے کوٚت، گۄڈٕنٮ۪تھ وَن تہٕ ژٕ مےٚ یہِ دٔلیٖل، مےٚ تے ژیر گوٚو، بہٕ تہِ نیرٕ نا، ژٕ وَن تہٕ مۄکلاو تہٕ مےٚ یہِ دٔلیٖل وَن تہٕ گۄڈٕ پوٗرٕ۔ اَدٕ بیٚیہِ بوز کیٛاہ گوٚو، پانہٕ ؤنی کوٚڑُکھ ٹوٚپ۔ اچھا۔ اَدٕ اَکھتُے پیٚیہِ پُلیٖسَس۔ اچھا، یہِ دُرکاکنہِ ہٕنٛز پِتٕر بیٚنہِ چھا یِژھ خراب؟ أمۍ بُلووا پُلیٖس؟ آے، تٔمۍ سٕنٛدۍ مہرازَن اوس نا پُلیٖس بُلومُت۔ ہاے افسوس، کیٛازِ؟ کیٛازِ تٔمِس اوس نا مہارازَس بُتھ زولمُت۔ ہتے اَکہِ دۄہ چھِ تٔمۍ لَژھلہِ سۭتۍ مہارازَس ٹاس لویمٕتۍ۔ کیٛاہ گوٚم پَتہٕ؟ پَتہٕ کیٛاہ؟ تٔمۍ اوٚن تورٕ کرٛۄس تہٕ دیُتنَس ٹاس۔ کرٛژھِ سۭتۍ لوینَس اَتہِ ٹاس؟ سۄ کَتہِ أنِن کرٛژھ؟ ہتے تٔمۍ سُنٛد نوٗن اوس نا سبزی رَنان اَندَر۔ ہے، کُس کار؟ سُہ اوسا سبزی رَنان؟ ہتے، مےٚ چھُ باسان بیٚیہِ ما گژھِ۔ ہاے کیٛاہ گوٚو؟ کیٛازِ؟ ژےٚ کیٛاہ چھُے؟ ژےٚ ژاری روٗن تَلہِ تیٚلہِ مٹر۔ اچھا، ژٕ کیٛاہ کَری؟ چھَلی بانہٕ ہُتہِ کِچنَس منٛز۔ ناے، ناے، سیٖریَس ہے چھُ۔ لاک ڈاوُن گژھِ بیٚیہِ۔ ژٕ چھَکھ نا نِوٕز وٕچھان؟ ژےٚ چھی پَتہ کَروناہَس چھِ دوٚیِم بوے آمُت۔ ہتے یہِ بَلاے کَتہِ آیہِ؟ دَپان چھِ یہِ چھُ اِنٛگلینٛڈ زامُت۔ اَدٕ یہِ آسہِ تیٚلہِ بَڑٕ خطرناک۔ ہُہ اوس گۄڈٕنیُک چاینیٖز۔ تِمَن چھَنا چِپہٕ أچھ آسان، تٔمِس آسہِ ہے نہٕ زیادٕ بوزنہٕ یِوان کینٛہہ، اس لیے چھُ یہِ انگریزن ہُنٛد، یہِ آسہِ واریاہ خطرناک۔ أنی وَنان چھِ، أمِس چھِ زیادٕ نرِ زنٛگ، یہِ چھِ جلدی تھپہٕ دِوان۔ مُتبی۔ اچھا، میں باہر جا رہا ہوں، ٹھیک ہے؟ کوٚت چھُے گژھُن؟ آپ اپنی سلیم جاوید کی کہانی پوری کرو، میں باہر سے کھا کے آتا ہوں۔ بیٹا یپٲرۍ درٛاو اَتھ کرونا کال منٛز نٮ۪بر کھٮ۪نہٕ خٲطرٕ۔ یِمن أزکٮ۪ن شُرٮ۪ن چھا تاب، 2 مِنٹ گژھنکھ نہٕ گژھٕنۍ ژیر، بس چھِ ژلان۔ یِمن کوٚڑ زبٲنۍ تہٕ یِمن گژھِ کھٮ۪ن حاضر آسُن۔ ہے کاکی، یِمن أزکٮ۪ن شُرٮ۪ن چھُ یی گوٚمُت۔ أکیٛاہ وٕچھتن میون جِمہٕ لال، دۄیہِ دۄہس چھُ یہِ آسان شیٚنگِتھ، راتس چھُ یہِ آسان ہُشار۔ ہاے، یہِ کیٛاہ چھُ راتس ہُشارے کران؟ ہے، کیٛاہ چھَم پتہ؟ خیال ہے تھٲیزِ وۄنۍ۔ کیٛاہ خیال تھاوس؟ نَے، خیال گژھِ نا تھاوُن۔ یِنہٕ کانٛہہ غلط کٲم آسہِ کران۔ ہتے، ژٕ کیٛاہ چھَکھ یہِ وَنان؟ کیٛاہ غلط کٲم کَرِ؟ پتہ چھا آسان، کینٛہہ تہِ آسہِ غلط کٲم کران۔ راتس کیٛازِ چھُ ہُشارے روزان؟ نَے، لیپ ٹاپس پٮ۪ٹھ چھِ یِم کَمہٕ کَمہٕ کامہِ کران۔ ہا، کیٛاہ گوٚم گژھِ پرٛیم؟ بیٚیہِ چھُ أمۍ سُنٛد مول تہِ آسان راتۍ راتس لیپ ٹاپس پٮ۪ٹھٕے چِپکِتھ۔ ہاے ہاے، دۄنوَے چھِ آسان راتھ لیپ ٹاپس منٛز۔ خیال تھٲیزِ، لیپ ٹاپ ٲسۍ چیک کران دۄہے۔ اَتہِ چھِنہٕ پتہ کِہیٖنۍ کیٛاہ چھِ آسان کران تَتھ منٛز۔ کیٛاہ چھَکھ وَنان؟ ہتے ناے، کیٛاہ چھَکھ ژٕ کران؟ سُے چھُے آسان آفِس کٲم کران۔ مےٚ چھِ پتہ کیٛاہ چھِ کران آسان لیپ ٹاپس پٮ۪ٹھ۔ کیٛاہ چھُ آسان کران؟ ژےٚ کَتہِ چھے پتہ؟ او، کم کم کار چھِ آسان تَتھ منٛز۔ سُے چھُنہٕ تیُتھ بِچور لٔسِس بَلایَس، مےٚ چھِ یہِ بَڑٕ جان، شریٖف لٔڑکہٕ۔ شریٖف لٔڑکہٕ۔ الے کر ژھۄپہٕ، مےٚ توٚر فِکرِ، ژےٚ چھے ایٚکسپیٖریَنس، ژےٚ چھُے تجرُبہٕ جان۔ گوٚو نا چون مہراز تہِ چھُ یی کران، چٲنۍ شُرۍ تہِ چھِ یی کران۔ کیٛاہ چھَکھ وَنان، کیٛاہ چھَکھ وَنان؟ کیٛاہ چھَس وَنان؟ اَدٕ کیٛاہ ژےٚ ووٚنُتھ میٛٲنِس؟ ژےٚ چھے جان تجرُبہٕ۔ اَدٕ بیٚہہ وۄنۍ، بہٕ بَناوٕ چاے۔ اَدٕ بیٚہہ گژھ بَناو۔ وۄنۍ ہے ترٛٲوزٮ۪س دۄدرَس ٹھیٖک۔ کیٛاہ بہٕ چھَسے ٹیوٚٹھ بَناوان؟ بہٕ کیٛاہ چھَسے ٹیوٚٹھ چٮ۪وان؟ چانہِ گَرِ چھِ ہمیشہ ٹیوٚٹھ چٮ۪وان بہٕ۔ ہتے ژےٚ ژور ژور کپ چھَکھ میٛانہِ گَرِ چاے چٮ۪وان، تیٚلہِ چٮ۪ہَکھ ییٚلہِ ٹیوٚٹھ آسہِ ہے۔ ژور ژور کپ، دۄد ترٛاونہٕ چھِ یَتَس نٔٹِنۍ گژھان۔ کۭژاہ ہَپہٕ زیٲر چھَکھ ژٕ، ہے بھگوان، میون بھگوان چھُے پٮ۪ٹھ کِنۍ وٕچھان، کۭژاہ ہَپہٕ زیٲر۔ تُہۍ چھِو کنجوٗس، تُہُنٛد خاندان چھُ کنجوٗس، سٲری چھِو کنجوٗس۔ ہے، کنجوٗس چھِو تُہۍ، سٲری محلہٕ چھِ وَنان تُہۍ چھِو کنجوٗس، سٲری محلہٕ۔ میون مہراز چھُ مہا کنجوٗس۔ ژٕ پٮ۪ٹھ ووتُے ژےٚ میٲنِس مہراز سُنٛد وَنان، ژٕ کَتھٕے لٔجِکھ تٔمِس بَلاے؟ ہتے یہِ ٲسرنٲوِتھ آس کَتھ کَران۔ یوٗت جان، یوٗت شریٖف اِنسان۔ جان چھِ، اَتھ چھِ وَنان چھَکہِ پیچنی رَس، یَس نہٕ پوشی تَس۔ چھَکہِ پیچنی رَس، چھَکہِ پیچنی، تھاو بہٕ درٛایسَے۔ کیٛاہ گوٚو تۄہہِ؟ وٕنِس تام زٕ چلان تۄہہِ راماین پانہٕ ؤنۍ، وۄنۍ کیٛاہ چھُو مہابھارت چلیو؟ یپٲرۍ کاکی، وۄنۍ ؤنۍ زِ ہے اَتھ أمِس دٕرکاکنہِ ہٕنٛزِ پِتٕر بیٚنہِ کیٛاہ گٔیوے؟